یت کیان خاندار نی ہن چھوٹ مگر اس آ ونستام یی ون دپا یم گروا نی ہن چھوٹ کھو یم گروا نی ہن چھوٹ کھو تیمس روز دمن سبق یاد مون اگر خاندار تیمس ون دکاندار اوس زیاد پام چھ یت گسا وزم تی از پچن تیم شام اس لکھن بہی حساب یت ماز فل چوپس کڑا عائشہ رضی اللہ تعالی عنہا سو ماز فل دہانی مبارک اس مز دیوان محمد رسول اللہ صلی اللہ علیہ وسلم یس دین دار لڑکا آس اخلاق وول لڑکا آس چھا کور مالس فکر تھا کہ مین کور روز نے امس سن کامیاب کہین ایم سی بچہ سن جی کور کامیاب کامران مالس پہ کا فکر تھا وان اگر لڑکا مالدار اس مال آسن گو واری آس لڑکا اگر مالدار اس مگر بدین اس بد اخلاق اس کور مور اگر یہ دب کہ امس مال مال سن گسم کور کامیاب مال سٹن اگر چاہے ام سن دنیا کامیاب گسی لیکن سکون ملنے والا بڑ بار چیز چھ اکس انسان سکون رات دت خطبہ جمعہ نیبر یتھی بدراس مے چھ نیبر کنت ونا پنن عزیز اخ دپن مولوی صاحب ون تھکس بہ پونس زیانا زیادہ وہ کرتے تو پانے خیال تمس کزا روپیہ دپن مولوی صاحب ون تھکس بہ پونس زیانا ون کرتو ربس دعا مے دی ہا سکون یتا پونس زین تہ چھنس بہ ربن ون تہ تھومت شنگن خاطر اکس دوا فلس محتاج دپن تیتس کالس چھم نے نندر یوان یتس کالس اک دوا فلک رب کرن تمس تہ شفا کامل رب کرن تہ تہ کامیاب کامران ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له وحده لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله تبارك وتعالى في القرآن المجيد بعد أعوذ بالله من الشيطان الرجيم ولقد أرسلنا رسلا من قبلك أزواجا وذرية وقال النبي صلى الله عليه وسلم لم تر للمتحابين مثل النكاح أو كما قال عليه الصلاة والسلام اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار ربنا هب لنا من أزواجنا وذرياتنا قرة أعين وجعلنا للمتقين إماما رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين يا رب العالمين
اللہ تعالیٰ کن ابتدا سندر بے شمار حمد و ثنا یم وحدہ لا شریک رب کائنات تو افتیس مسلمان از یت رچت با برکت مجلس اندر پانون اکٹھے جمع کر اللہ تبارک و تعالی کرن تہنتی رب کرن سون سمنتی یت جائی پنی دربار قبول بے شمار تو بے شبہ درود و سلام اسن جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن بیٹ یمو یت امت استامی دین اسلام واتنو حمد و ثنا تو درود و سلام پت مجلس انتہائی اہم مجلس انتہائی رت مجلس انتہائی بابرکت یت مجلس اس ناو چھ دیوان یا سا گئی مجلس نکاح نکہچن مجالس منزن اسیو تی روج مت ونستام شمولیت کران حاضر سبدان اصل یس غرض تو مقصد چھ یمن نکہچن مجالسن ہن سو چھ یمن دون بچن آسان ہن تربیت یہ یمن دون بچن آسان نصیحت یس یمن دون بچن نصیحت اس بوزناوان محمد رسول اللہ صلی اللہ تعالی علیہ وسلم ات معاملہ سندر پہ جے کس انسان سے یاد تھاو کہ دون بچن ہن کامیابی ہن راز سکھ رب نی بیان دون بچن کامیابی تکر ربن بیان قرآن مجید سندر یلی ربن فرمو ومن یطع اللہ و رسولہ ہے یہ میسا اللہ تعالیٰ سز اطاعت کر بے کرن اطاعت حضرت محمد رسول اللہ صلی اللہ علیہ وسلم فقد فاز فوزا عظیما اللہ تعالیٰ چھو تمس بڑ کامیابی کرنا تھا رب چھو تمس کامیابی سجن کرن والا مال مگر شرط چھو دون بوزن یل تم اللہ تعالیٰ سن فرما بردار روزن یل تم فرما برداری کرن محمد رسول اللہ صلی اللہ علیہ وسلم اگر دون بوزن پانون سکون چھن اگر دون بوزن پانون قرار چھن اگر دون بوزن پانون مسکریت لڑیج تم گسن زانن کی اچھ قطب تام نافرمانی گسان اللہ تعالیٰ سن تکیہ جو رب نہیں فرمو ومن یعص اللہ و رسولہ یم تی نافرمانی کر اللہ تعالیٰ سن بے تم سنس رسول سنس علیہ السلام فقد ضل ضلال مبینا اللہ تعالیٰ چھو تمس بج گمراہی مز مبتلا کرا وان چھو یا جائی دن فریق نکاح یمزن چک ینگورا سندر چھو روزان یہ چھو اخ فریق اخ والد امسی چھو زبچی اللہ تعالیٰ عطا کریم یمن دون بچین چھو دون بچن سے نکاح اخ چھو تعلق تھاما ملپوری سے بیاف چھو تعلق تھاما گاندربل سے اما یم ترنوے فریق یتی جمع کروک یون دی ایمان کرو موازن اگر یم ظاہری طور اسلامی نکاح کرن خطر درائی کیا یم چا واقعی اسلام اس پرن کاربن کیا یم چا واقعی دین اس پرن مکمل عمل پیرا کیا یم چا پنیا نکھن مزن دین اک تصور ملہوج نظر تھاوان کرن یلیس یمن تمام چیزن سروے چکران پچھو یہ ایس طرح فکری نکاح پرنیم آمدیوز تیمن مزن چھو دین کم ہمیش حقن زبچ غلط اسید کے ہمیش کھالون دون بچن غلطی کے گبر مول ون پگا کی نوش درائن صحیح کے کوری مول دا پگا ندران زامتر صحیح کے کن ساتن گیسی یہ تی دا پن نسا یم ایسی نکاح پرنی سوج تیم ایس نسید نکاح پرنی یم یوان چھ یم گسن کم سے کم آسن دین اس متعلق رس کھنن علی بے زانان یا جائی چھو وکیل آخ بیچ گواز یلی لڑک سن طرف وکیل آخ مقرر کرنا آو امی چھ لڑک سن طرف وکالت کرنا وکالت چھن سکران کے یس لا علم آس ججز بتکن اگر وکیل تھا ون سو یم وکیلن پرمت آس یم وکیلن وکالت پرمت آس جج مانیا کہین مانیا مگر اچھی یہ مجلس سمجھ مز فارمل ونستام سمجھ ایسی مجلس عادت اچھی مجلس عبادت سمجھانی نچھی یہ مجلس یک مجلس مز تہن بہن سون بہن یہ وکینس عبادت یم لمحات یم لحظات چھ سنس نام اعمال اس مزن لیکھان رب ذوالجلال مگر سوال چھ مسلمان چھ یہ خطبہ نکاح سمجھنے کوشش کر ونستام اس عادت اس نکاح پران کٹھن مز
مگر ون چھ دو خدا دینک بہار دو خدا غالبی گسان آج چھ اکثر والدین دپان نکاح مسجد تھاو کتی مسجد مس مسجد چھ کنس ذات سز ملکیت کے مسجد اگر ملکیت تام ما چھ یہ چھ بس وحدہ لا شریک تے کیا جو رب چھ فرماوان وان المساجد لله فلا تدعوا مع الله احدا مسجد چھ اللہ تعالی سن خط Allah Teala sonra özünü masacidan mazan gayrullahın taalu karan ke. Go ezge masjid mazan cema. Yeli Gandarbal ki tarafı vakil drao. Em esu zaruri pannes bachas nerni vizyan prusmut bıtav yehoy umeyd. İnşallah. Yem saatan yem pannes bachas prusmut aysi em asan zıgava tatud mukarrar kirmit tim zıgava gasan tati as. Natçı ödüm titim için nikah par niwa patçı tim gadi mas karansayi kusuruz vakil tu kusuruz gava. Paga agar Allah Taala bacayi yandis nikas madan hera feri gayi. Agar yandis nikas madan çuva çarago tim saatun şu sor ikhata khalan bacı zıdray ne sahi ke. Asıl çı kimi asıl çı nukus asan timan mas yem nikah par ne şey yava. تکیاز لڑکا اگر نہ پان اس بہتر گیا اگر لڑکا اچھا نکاح چھ وکالتن چھ جویس مگر اصل خطبے نکوک لبی لباب اس بوز لڑکس وان چھ وکیل ذمہ داری یم خطبہ چھ وکالت کر چھ پنس بچس بتکن سوی گو وکیل نتائج فارملٹی زینت وال بروزس وکیل اڈ روزن گواہ مکلا و کار یچن کار دون رتن خاطر کے یا عقد چھن رت خاطر کے رشتہ چھن ترن رتن خاطر کے رشتہ چھ کرا کوری مول پننی بچی یم موجود میانی بچی گوس ایم سی بچہ سیتن ون یتی ور آباد کرن رب کائنات سوچنی کھچ کام یہ اگر اللہ تعالی دی نجات پگا اگر بچی آئی دیرت بعد واپس دیرت کیا یتنا ہفتہ آج کل نیرا یم آج کل نکاح چ گسان یم آج کل خاندر چ گسان یمن نکان چن آج ہفتہ تے نیرا توے کریو کوشش یہ نکاح کریو مساجدن مس قائم کرن چ کوشش بے کریو کم و بیش یہ تس کارس توئی تس کوشش کرو تس کارس کتے ہکو اس معاشرس مزن اصلاح کرے کتے ہکو اس معاشرس مزن کا کتھا کرے نہ سچ چک نے ات پڑن نکاح کرن کے بوزن والن مزن چھن تبدیلی یوا یم بوزن وال تمن مزن چھن کا تبدیلی یوان عوام اس کو تبدیلی عوام اس کو تبدیلی اوے چ مسلمان از ذمہ داری اوے چ مسلمان از ذمہ داری یمن چیزن پڑن چے کس انسان اس غور و فکر کر یمن چیزن پڑن چے کس انسان اس تدبر و خیال کر کہ مسلمان گس نہ قران و سنت نبر پنن پان کڈن کے اللہ تعالی دین اس قران و سنت سے پڑ عمل کرن توفیق تو اس سبدو محترم سبدو یہ تو چھ ایسے مل پوری کم چھ ایسے تو اس ملپور کی طرف کو شو وکیل تو شو وکیل ہس تو شیم زگا واچو یم تو تر نفر بیچ کور ہن طرف تر نفر یچ گاندر بال تر نفر بیچ کور ہن طرف تر نفر یم چ وکیل اس ٹوٹل اس مسا میں نو نفر کز نفر یم چ نو نفر یم نو نفرن چ یت مجلس مزر انتہائی زیادہ خصوصیت خاص یم نو عام چ باقی سری حاضرین مجلس یمن تی ذمہ داری یم گسن مجلس سٹن وفا کر یم گسن مجلس سٹن وفاداری نباو سوئی چھ مجلس یس لڑکو سن وکیل یس مالپور کی طرف امس کر بو گزارش ام سنز بچس کر ضرور کامیاب رب یس گاندربل کی طرف وکیل ام سنز بچس کر ضرور رب کائنات کامیاب شرط چھ بس یہی یل دون بچن نکاس مز یہ نیت اس رب س زندگی بنے جی یتی اور پاک و صاف نمبر ز نبی اکرم فرمو صلی اللہ علیہ وسلم فرمو کہ اذا تزوج العبد فقد استكمل نصف الدين یل بند نکاح کرا ام سن نصف دین چھ مکمل گسا کوتا نصف دین یسونی باقی چھ 50% بچان تات مزن فرمو نبی اکرم صلی اللہ علیہ وسلم فلیتق اللہ فی نصف الباب باقی اس دین اس مزن چھ اللہ تعالی سن تقوی کرن اختیار اور تقوک تعلق چھن بچ سیتن کے تقوک تعلق چھن کمیز یزار سیتن کے
تقوک تعلق چھنے ریش زیتراؤنا سیتن کے بلکہ تقوک تعلق چھو رب کرن بیان سوچھو کات سیتن سوچھو دل اس توچھنا بزرگو ونم دپان سوچھن وچھان کی لست کالا سوچھو وچھان دل کے ساتھ اگر نیم نو نفر پن نیت بناون پن دل بناون خالص یہ نکاح چھن کامیاب اگر دنیوک رسم دنیوک عادت پالن خطرے نکاح کران چھ تو نیو مسجد مز لیکن آپ لوگوں کا رشتہ کامیاب نہیں ہو سکتا زان گس رشتہ کامیاب اور اچھا ہمیشہ نبام سیمن نکان مزن گس فارملٹی اک گر دیون تو ہیت اک گر یت وادی مزن توی دو رات گزاران چھو اک گر کڑیو نبر یت گرس مزن مکمل سکون آئیس جیل سروے کریو اک گر میل نسو یت سکون مکمل آئیس تو اچھا باسا آز کل چھو کہاں گر سو یت مزن دوا فل چلان چھو دوا فل چھو سیرنی رب فرماوان بجمو تو شفا یلتی مین بنیو اس گئے مغربی دور اس کو اس گئے ویسٹرن کلچر اس کو دین نشن گئی دور قرآن و سنت نش گئی دور یل سو گبر مال سوانک نحاز جناز چینی نکس من جی جائز کیا تو چک زول کران تو کیا اس کار یہ چھو فضول کرچی تو چک گیون لاغا لاغا کیا اس یہ چھو فضول کرچی یہ چھو اور دیوان جواب کل تھوک تھوئی دبا مولی صاحب دین مانو مگر تری دوی با یہ من ترین دون مات من تو تی دین ایسے اچھو انستان وی کرنا مگر الحمدللہ بون نسری چھ یت اڑ نکاح چھ الحمدللہ گسان انتہائی زیادہ بہ یت مزن گس ونی مہر مقرر انشاءاللہ مہر کوتا اس کی مس کوتا اچھ تم گس تذکر انشاءاللہ مہر چھ امس لڑکی حق رت لڑکا چھ حق امس لڑکی کو مہر دو مگر آز چھ شرع اکتوبر کز اکتوبر چھ آز شرع ز اکتوبر کز دو گئی مز کس دو چودہ دو بدب تو کہ ون چھ دین مکلو مت سانہ کشیر مزن کی دین مکلو نو ز اکتوبر چھ نکاح گسان یت مزن لڑکہ چھ پن گھر واج مہر تھاوان اک عمرہ کیا تھاوان اک عمرہ چھ تمس گھر واجن کرنا یلی خاندار نے ونک مہر تو نے عمرہ رضا من چھکا تیم کور بچس بچس ر بچس گسنا کامیاب کہ ناکام بچس چھ کامیاب اس کر لڑائی از رشتن مز گفتن پیٹ اس کر لڑائی از تھانن پیٹ اس کر لڑائی از باقین چیزن پیٹ اس کر لڑائی از مٹھائی ٹوکری پیٹ یہ چو رشت تھنان انا للہ و انا الہی راجعون اوتر تیو سون شیخ اقوانا دبن رشت چون از کات پیٹ دبن گبر مول از گمت کوری مول سن گار تیمو از گوڑای تیمید نکا پریت مگر رکستی از گسنی یہ چو چو یہ اتمازن چون کام پروائی رخصتی از گس نہیں دبن ایم ساتن گبر مول کن اوہند گاو مان ایس ایس کی خبر او ابراہیم اتی اس نے حالس مزن تکی سیو ترایت کی گبر مول چ دپان اچن رشتے کرنا تی کی اتی اس نے تکی سیو دگے گبر مول چ باتھ روم اس مزن اسان یہ چ باتھ روم چ لکٹ کور مول اس انس کور مول س گردن چ ہمیشہ کیا اسان یہ گردن جھک تی کی کور مول اس پان محمد رسول اللہ صلی اللہ علیہ وسلم باتھ روم چ لکٹ گبر مول چ دپان اس اس کت کرو ات ایمن چ باتھ روم کیا ایمن چ باتھ روم اس کومن کومن چیزن بڑن چ نکاح چٹا تلاز کان گبر مول ونتن کی کور چ بدین بکر پنس بچس ایم ستن کی وہ کوئی نہیں دیکھتا یہ چھ نکاح کران تے تیمے یمزن نکاح کرن ول چھ نا آسان یمزن دون خاندان رلا ما چھ تیمن کیا چھ ونا منجم یہ ممکن چھ یتما اس کا یہ چھ اصل کو اگر کا منجم یار اس کران چھ دون رشتن واٹا چھ چھ واریا زیادہ بہتر تے کیا چھ دون رشتن اس واٹ دیوان محمد رسول اللہ صلی اللہ علیہ وسلم وان دپیو تو کت پٹ صحابی آقاو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم یوتی نبی اکرم صلی اللہ علیہ وسلم ایمی صحابی اس کو نظر ترو ایمی صحابی اس فرمون خاندر چی کرمت ایمی صحابی جو جواب میں نحس چنو من کرمت یا رسول اللہ صلی اللہ علیہ وسلم بے کس دی میں کس حس دی بچس کرہن سو اس مکمل کرہن صحابی دنو بچس کرہن میں کس دی خاندر میں کس دی نیتر کشر پیٹ نبی اکرم فرمو صلی اللہ علیہ وسلم ایمی صحابی اس فلون گرس مزن گس تور گز کہ من دپ جی بسوز نس محمد رسول اللہ صلی اللہ علیہ وسلم و یم ساتن صحابی تور چواتا
أمس كور هون مول مول شو صحاب اس كون نظر تراوان يكيم كالرو شو شكر هون كور هون مول مول شو دبان ناز اس كتي أمس اي برابد سان كور شو ما شاء الله خوبصورت يغو كور هون صحابي أمس اتن كاتي كارو اس غصو پانے وانی پیغمبر کریم صلی اللہ علیہ وسلم کے رشتہ کرنا اس قبول دپن ونچ مول موج پنن قدم کڈنی خدمت اقدس کن علیہ الصلوۃ والسلام کور دس پکن آلو کور دیت پکن نا دمس ابا جان تو امی جان سموش ایم صحابی سنس رنگس کن سوچ تمن کن یمو یور سو سکوس وس محمد رسول اللہ صلی اللہ علیہ وسلم رشتہ واٹن چھ واریا مگر یل رشتہ واٹن وول تم اخلاق تو تم کردار کاس یم اخلاق تو کردار کو اس محمد رسول اللہ صلی اللہ علیہ وسلم رشتہ چھ کامیاب رشتہ چھ کامیاب یتک منجم یر نی وقتے نہ چھ اور آسان تہ نہ چھ یور آسان سمجھی چھ نیوان مرد ون موکھا کن زن ون تہون چن فکری تر تمن کام کیا آسان بس یہ ٹھیل پکن مجمہ پکن باقی باقی رسومات پکن تاز تم دینس مزن پان داخل ون اگر تم دون خاندان رلا تم کتام دی کامیابی تم پتہ رمبہ کائنا مسلمانس چیزن پڑھن تدبر کر مسلمانس چیزن پڑھن غور فکر کر اللہ تعالیٰ دین اس عمل کر توفیق ون سوال وکیل لگ گس تو کیا ہوئی تیو بچس پیتر سوال چھو بچس کس چھو لگا وکیل بچی کس چھو لگا وکیل بچس چھو لگا وکیل سو یس توحید و سنت پابند اس یمس وکیل سنس دلس مزن یہ خیال آسی رب چھو مشکل کشا رب چھو حاجت روا مگر یپر چھ بیاخ یہ چھ حاجت روا یہ چھ وکیل لگان نہ لگے گا نمبر نمبر یوس بنیماز آس بنیماز تہ چھ وکیل لگان تہ نہ چھ گواہ لگان اگر تم گواہ بہت آسن کن تہ نکس مز تم گھن زان کہ سن گواہی چل نک نمبر تھ وکیل تہ گواہ گھ فاسق آسن کی تم گھن ظالم آسن کی وکیل تہ گواہ گھ آسن عادل وکیل تہ گواہ گھ آسن بانماز وکیل تہ گواہ گھ آسن توحید و سنت و قرآن و سنت و پابند مگر مے ون ابتداسی مز مجلس سمجھ اس یہ فارملٹی یہ عادت مے ون ابتداسی مز مجلس عادت کی عبادت یہ کیا ہے یہ عبادت تو چھو وکنس عبادت یل نہ ژٕ عبادتس مز خیال تھا وقت تمہِ طریقُک یس طریق ژےٚ عبادتس مز دیتُے محمد رسول اللہ صلی اللہ علیہ وسلم عبادت کپٲرۍ گژھی قبول تہٕ کامیاب اوے چھُ مسلمانن سمجھنٕچ ضروٗرت آز چھُ گاندربلس مز یہِ نکاح پٔتمہِ لٹن تہِ اوس خۄطبہٕ نکاح یتھ مز ٲٹھ نفر آیہِ کٔژ نفر ٲٹھ نفر یُس بہٕ تۄہہِ ونان کہِ اسہِ کیاہ چھُ سمجھمٕژ یِم مجلس ٲٹھ نفر آیہِ یِم کیاہ کرنہِ آیہِ نکاح پرنہِ یِتھ پٲٹھۍ تُہۍ آیہِ ٲٹھ نفر بیٖٹھ لاینہِ کُٹھِس منٛز سبحان اللہ یِمن چھُ زبردست انتظام یِمن چھِ تٔکی تہِ زٕ زٕ ژور ژور آ یِم بیٖٹھ سٲری ڈٔکھِس بہٕ چھُس دَپان کانٛہہ آسہِ نا یِمو منٛز سُہ ییٚمِس بہٕ گۄڈو ہیٚور یزار وٕچھ ہا سارنٕے اوس گۄڈو بوٚن یزار چلو بھائی کوئی بات نہیں یِم بیٖٹھ سٲری وۄنۍ چھُ لٔڑکہٕ سُنٛد ناو لیکھُن لٔڑکہٕ سُنٛد ناو کُس گژھِ وَنُن وکیل یِمن چھُس بہٕ دَپان تۄہہِ منٛز کُس وکیٖل تۄہہِ چھِ پتہ یِمو کیاہ جواب دیُت دَپان مولوی صٲب أسے پانٛژھ ٲٹھ چھِ آمٕتۍ لیکھُن اکھا مولوی صٲب أسۍ چھِ پانٛژھ ٲٹھ آمٕتۍ لیکھُن اکھ مےٚ دوٚپمَکھ اَمیُک مطلب گوٚو مےٚ چھُ گواہ تہِ ژارٕنۍ پانے مےٚ دوٚپمَکھ تۄہہِ منٛز کُس چھُ سُہ ییٚمۍ زَن گرِ نیرنہٕ وِزِ پَنٕنِس بَچَس پرُژھ دۄن گواہَن ہِنٛدۍ موجوٗدگی منٛز چون نِکاح چھُ پھلٲنۍ بچی سۭتۍ گژھان مہر چھُ یوٗت کَلہٕ تھوٚد تھٲیِو چھُ وَنان دَپان ویسے چھُ مےٚ باسان اَسہِ ٲٹھو منٛز پرٛژھُس نہٕ کٲنٛسے تِم کیاہ کَرنہِ ٲسۍ آمٕتۍ کیاہ حظ کَرنہِ تِم ٲسۍ نِکاح پَرنہِ آمٕتۍ اور ییٚلہِ نہٕ تِمن نِکاحس مُتعلِق خبرٕے ٲس مگر مےٚ ووٚن نہ ابتداسٕے منٛز ییٚتہِ ییٚمِس ژٕ وونُکھ نہ وکیٖل تہٕ گواہ روزُن سُہ چھُ تَیار کٕہٕنۍ کَری نہٕ اِنکار کَران چھا کانٛہہ ہاں تَوَے بَنو مےٚ عادت اِنشاء اللہ چوٗنٛکہِ وٕنکیٚنَس چھُ مجلِس اِنتِہٲیی تاخیٖر مےٚ چھِنہٕ خبر مےٚ چھِنہٕ یہِ خبر کیٚنٛہہ یہِ رٔویہِ یہِ طٔریٖقہٕ پَزِ اَسہِ سارنٕے بَدلاوُن یہِ نہ چھِ یہِ شِکایت نہ چھِ یہِ تنقیٖد مےٚ چھِنہٕ خبر اگر ترٛےٚ بَجے خۄطبَے نِکاح اوس
کور مول سز گردن کیا ون میں یہ کیا چھ آسان چھ آسان جو کیا چھ آسان بون بتا امید یہ یم آسان ٹائم سی پر درامت گرے مگر وچ اس ون کانت کان پرابلم آمس پیش یم کی وجہ سے نمن یوتا ٹائم لو نت اگر 3 بجے خطبہ نکاح ہوس گویا اس ہوس کرن 2 بج بڑن تیاری نیر سمجھا یہ وان یو کی بات یل تے پنن بچت نکاح اچ وقت تھیو خیال اکس سیکنڈ چکو اکس سیکنڈ چکو اور اکس سیکنڈ اس مزن گسنا اخ ماحول کے اکس سیکنڈ اس مزن گسنا اخ علاقہ کے بلکہ اخ ریاست ہک تباہ برباد گس اکس سیکنڈ وقت اس کریو پنس تے قدر بے سنس تے جو قدر تھا وان میں بنو پنے جائے نکس مزن یہی ماحول کہ وان اسو سوال تے پرسان نکس مس کیا اسو پرسان سوال اوے چھ میں اراد کرمت انشاءاللہ وان اگر میں منٹ 5 لیٹ تے گسن نیرنس یم میں یتوت شنا نفر لڑکہ سن طرف تریا یمن لڑکہ سن طرف تریا بے یمن کور ان طرف تریا نفر یمن نو نفر نہ اس میں اک سوال ام پتن کرن یم کاغذ دس اور یمن حاضرین مجلس تم چ تم پتن کرن یت دس کت کاغذ اس سا اسی مجلس من حاضر بوش تم اس دل دماغ سان مجلس من حاضر کنا نہ مے چ بوزمت والله عالم یو تو چ بزرگ بہ اگر میون منن صحیح اس تل من جو اگر غلط اس تل من جو نہ کین دبام برونٹ کال یتی منان اس تا کس یم میانی بچی روز تا وکیل سوس دپان ہے بایا بنا روزین وکیل امس اس کور مول دپان ہے رات تا چن پرواہ کی رات کے پرواہ چھ مولی صبنی قبول چھیا سمجھس آ مہاشو قبول سمجھس آ مہاشو قبول یوس اس اور دیوان جواب نس ٹھیک چھ اگر یتو یوتن میں وانن آسے کہ قبول چھا یہ تگی میں مگر دپان یوس اندر کن مولی صاحب چھ اخ چھ بوزنوا درود ابراہیم بے چھ بوزنوا دعائی کنوت سوت سو چھن میں یاد مگر سو کیا چھ آمد وکیل آز کل چھ برابر سوئی صورت یمس نہ کلم یاد آس سو آس وکیل تو پتہ گشا نکاح کامیاب مے ون اولین فرصت اس مزن یہ ہے کہ ہمیشہ ہیک نہ نوشت زامتر غلط ٲسِتھ کہ یل تہ کن نشت زامتر پان ون اختلاف افتراق چھنا گسان کور مول چھ دپان مے درا زامتر خراب زامتر زامتر سن مول چھ دپان مے درا نوچ خراب نوچ گئی اگاج ہمیشہ کون اس نوشت زامتر خراب بنت کے ت کر جے تم ساتن خیال یم چا نکاح پرن سوچ سک تم اس دین اک پابند کنا تم اس نماز پر مس کنا تم اس توحید سنت اک پابند کنا مے ون توے کی اچ سمجھا نماز اس فارمٹ آج کے بعد یہ رویہ بدلنا ہے یہ تس کالس نہ تئی بدلائیو یہ تس کالس اس بدلاو پرن پان تی تس کالس کتی بدلائی سن حالت ذات ذل جلال حضرت اللہ جل شان اللہ تعالی دینو کامیابی یتنی قسمت کنو کامیاب رب کائنات تو کہ تھین سلامت رب ذل جلال اللہ تعالی کریم تو سارنی کامیاب و کامران یم اس لڑکس یم چ ز لڑکا یا پر اس محترم دیس اکھا کاپی یو یم چ ز لڑکا ایکس لڑکا چ اسنا محترم عاصم صاحب یم چ ز لڑکا اکس لڑکا چھ نا محترم عاصم صاحب بیکس نا معراج الدین بٹ صاحب دنونی لڑکن دی اللہ تعالی سکون کرو امین دنونی لڑکن دی اللہ تعالی سکون میں کون تھیو دیاں مگر سکون دی یمن تیل رب یلیم قران و سنت کی پابند یلیم قران و سنت کی پابند کیتا نفر چھو تو یت مجلس مزن بیہ نکاح چھ کرت کرت چھا نو جواب دیو سکون چھوا گئی نا خاموشی ہاں گئی نا خاموشی اسے خاندر کرمت اسے نکاح کرت تو سکون کر ربن فرمایا و من آیاته ان خلق لكم من انفسكم ازواجا لتسكنوا الیها میں چمو گرواجن میں سکون تھو متہند خطر یا رسول اللہ صلی اللہ علیہ وسلم مگر ہمیں وہ سکون ہی نہیں یوس خاندار صبح 8 بجن وقت خاندار وقت فجرس تو سکون کچ میں جس خاندار صبح 8 بج وقت خاندار گس فجرس بانگ پرنے سکون کچ میں مو سون یل چوٹ بنائی کچو اتو دونوں ات گسن مضبوط آسن اگر اخت نوت مان اس بیا کو مضبوط چوٹ بن مگر سود بن نہیں یہ چ دون بچن مثال یہ چ دون بچن مثال اچھن ونتی یہ سمجھو مت نکاح کہ اللہ تعالی دین نکاح سمجھو توفیق یمن دون بوسن اگر سکون وچھو تیل چھ میں زبرز گسان نظر زبرز تاریخ اسلام انت کر ذکر زبرز اس یمن اللہ تعالی سکون و جزمت اخ چھ محمد رسول اللہ صلی اللہ علیہ وسلم بیچ سن موج حضرت عائشہ صدیقہ رضی اللہ تعالی عنہ یمن دونوں سے انتہائی سکون خدیجہ الکبرى رضی اللہ تعالی عنہ یمن دونوں سے انتہائی سکون
یس پیغمبر سن مثال دتکن محبت چ کے خالی ائی محبت چ مثال دین یم نے دون بچ صحیح بخاری صحیح مسلم کتاب ہے دون بچن ہن چھوٹ کن اک اک سن جائے چھ نا جائے ہاں جائے چھ کھما چھ کن کہے نہیں وہ کپر بڑی محبت وہ کپر مل سکون یت کھان یت کھان خاندار نی ہن چھوٹ مگر اس آ ونستام یہ ون دپا یم گروانی ہن چھوٹ کھو یم گروانی ہن چھوٹ کھو تمس روزن من سبق یاد مون اگر خاندار تمس ہن دکاندار اوس زیادہ پام چھ یت گسا وزم ایتیاز پچن تم شام اس لکھن بہی حساب یت ماز فل چوپس کڑا عائشہ رضی اللہ تعالی عنہا سو ماز فل دہان مبارک سمجھ دیوان محمد رسول اللہ صلی اللہ علیہ وسلم وان چھنا لکڑ لکڑ من زن نکاح کر وان گھن یور گھت شام خفتن گھر گھر ون ماجہ پنس شہر سے دنونی بچن اکسی پلیٹس مز بت اس ون مولوی صاحب یہ نا ہشہر باپ سن احترام چھ ضروری یت یہ زبت الگ کمرس مز تت اگر تم اخ سن چھوٹ کن اللہ تعالیٰ دی من سکون ان شاء اللہ بہ کر گزارش دنونی یم تھی ونکس پانون وعدہ کرو ان وعدن کرزو رش کروا وعدہ کیوت گھس آس وعدہ گھس آس قولو قولا سدیدہ سیوت صاف دل سان ون زی ثر ونی اہن قبول حس قبول حس پت وات حس پتر پت وات حس مام پت مام تنہ گھر پتر تنہ گھر باقی افراد تم تنہ گھر اگر اللہ تعالیٰ کر رحم اگر پت پریشانی تہ مصیبت سہ تمن دون بچن آن کہین سہ رشتہ مکلو ون آج کے دور میں وہ رشتہ نہیں پایا جاتا کہ یل باپ تھرس لگان اس مالس بروٹ اس پتر واتا یل پترس تکلیف اس آسان بائس بروٹ اس باپ تھر واتا آج چھ پتر دپان باپ تھر کپر گس ناکا باپ تھر دپان پتر کپ پترس کپر پہ مکان ہے وس آج چھ سوئی حالت پگہ ون تم اہن قبول تم کت ون دل سے اوے چھس بہ گزارش کر مے چھن خبر یہ زن سن یم سان زخم شیر یمن چھ والد صاحب زندہ کچھ والد صاحب یتی چھا سکت چھو والد صاحب ان یت مجلس مز اوس آسن انتہائی ضرور والد صاحب یت مجلس مز آسن اوس انتہائی ضروری گرچہ تمو پننے طرف وکیلی مقرر کر مگر سمجھن چھو اس ونو کہ امس کور مالس کرن رحم رب کائنات یت یور دینک دین سمجھو توفیق رب ذوالجلال یت یور یم تہ خطبہ نکاح آسن یم تہ نکاح پروگرام آسن اک چھ نکاح بناون آسان زو چیز گسل وچن لڑکس مس منجم یور یتھ یوان چھ نا تلز میونی سو کیا چھ وچھا شاباش کیا چھ وچھا اک چھ وچھا منجم یور لڑکہ کیا چھ کران بے چھ وچھا منجم یور لڑکس کزا چھ وانس یہ چھ وچھا چھ نا ونا او تراو منجم یور اک تیون لڑکس لڑکہ چھ باسان بو پٹن پنس وور آسے سو ہارڈلی وو پٹن پنس مگر منجی میر تم چھ عادت منجی میر ون تمس تو تہ دمنس مے ونتا وس کیا چھ لڑکو اس بڑ چال اک دمنس بس اس دوی تری دی چلن اس مزن تھک پان نیر منجی میر کو لا جوا دمنس مے او شک چوان اک نہ چھ کھن نماز پران کنا نہ چھ چھ کھ توحید سنت تو کھا مل تو پابند کنا نہ چھ چھ کھ روز تھاوان تہ چھ اخلاق رت کنا اپ مجھے میری عمر پوچھ رہے حضرت عائشہ سدن کور نکاح رسول اللہ صلی اللہ علیہ وسلم اکس روایت مزن شہ وری بیس روایت مزن ست وری حضرت عائشہ رضی اللہ عنہ اور یل زن رسول اللہ صلی اللہ علیہ وسلم ثتجی وری عمر نہیں پوچھی جاتی اگر نکاح مزن وچن گھ چیز گھن وچن بس اگر تھی کامیابی یسان چھو اک گھ وچن دین تو بیس وچن اخلاق یس دین دار لڑکہ اخلاق وول لڑکہ چھا کور مالس فکر تھاون کہ مین کور روز نے امس سن کامیاب کہین ایم سی بچہ سی کور کامیاب و کامران مالس پہ فکر تھو ون اگر لڑکہ مالدار اس مال آسن گو واریا لڑکہ اگر مالدار اس مگر بے دین اس بد اخلاق اس کور مور اگر یہ دب کہ امس مال مال ستن گسم کور کامیاب مال ستن اگر چاہے ام سن دنیا کامیاب گسی لیکن سکون ملنے والا بڑ بار چیز اکس انسان سکون رات دت خطبہ جمعہ نبر یتھی بہ دراس مے نبر کنت ونان پن عزیز اخ دپن مولوی صاحب ون تھوکس بہ پونس زینا زیادہ وہ کرتو تھی پانے خیال تمس کزا روپیہ دپن مولوی صاحب ون تھوکس بہ پونس زینا زینا ون کرتو ربس دعا مے دی ہا سکون یتہ پونس زین تنس بہ ربن ون تہ تھومت شنگن خاطر اکس دوا فلس محتاج دپن تیتس کالس چھم نے نندر یوان یتس کالس اک دوا فل
رب کرن تمس تہ شفا کامل رب کرن تہ کامیاب کامران امس لڑکس چھ حق یمن دنونی بچن چھ حق یم کرن پنن گھرواجن ستن محبت اللہ تعالی دین توفیق اور نمبر 3 کن ساتن اگر مصیبت پریشانی چھ یوان یہ مصیبت پریشانی چل رائے رب کائنات مگر تیلین گھرواجن رچ اس یس یہ سن ہمشیر چھ زہم شیر امس چھ وکیل محترم حبیب اللہ صاحب تیاز بکر تہ گزارش چھ سن تہز بچی چھ امس چھ گڈن حق پنن پنس خاندار سن دنونی بچی کہ یم گسن خاندار اس روزن تابع تابع معنی کیا گو یم گسن خاندار اس روزن پت پت نہ کی برو یم خاندار نی خاندارن روپ کر یم خاندار نی خاندارن تھی ڈیکس گن کر یم خاندار نی خاندارن واد کر رسول اللہ صلی اللہ علیہ وسلم فرمو کی تہجد گزار تے ایسے تو چس ٹھکان جہنم تو کیا چس ٹھکان جہنم خاندار نے روزن فرما بردار اللہ تعالی دین توفیق نمبر ز یہ خاندار ان گشن خاندار سند اجازت ورائے گھر نبر نیرے بمنہ تو ہی یہ تیت کن ساتن تازیت وازیت چھنا آسان مران چکا گوڑ چھا واتا مارا تور کن زنا یہ چھ لوڑ کیرین مزن آسان پیارا وندہ شین آسان واسان لوڑ کیرین مز پکان زنی کوتا دبن تازیت تو شگا وان چھ یہ زنان انتی آخ چیز آدھ اگر کانس زن چھ مران رشتہ دار سچ پنچہ زن نیوان سوچ کیا نیوان پنچہ زن نیوان سوچ سچ کران چور کر پانس پانس آٹو سومو وغیرہ تکیہ چھ امی چھ تچ آسا ہاؤن میں میں کچا یو تھی ون میں مانی کا چنج شیئر یو چھ لیند ہے سمجھ چھ ایوان یہ چھ کن ساتن ہندن چھ نیس کران ہندن چھا کران کن نی یہ تیس منا چھ ورتاو ورتاو صورت صحیح اگر انسان ورتاو یم لحاظ کریا میں چھو کن طاقت پانچ ان ہتن ہوت بدیمس پانچ ہس امس یوتا طاقت اسی کرن تے میں حساب یہ چھ انسان ورتاو راتس مز رتن بروٹ گڈ کران رٹن یہ گڈ کران کتابت میں دیت اس پانچ ہت امس خاندرس پٹ مگر یتھی میں خاندر اسی یہ ان میں کوتا یہ ان میں ساس وان ما روج روپیہ نیتا وان گو یہ کنورٹ سونس مز آج چھ سونوس وان ووت یوت تامت آج چھ پونٹ نیوا ورتاو میں کوری اخ چکس کر ہم اس کو ورتاو نہیں کہتے ہیں تب وہ بعض اہل علم لکھان کہ یہ سود اس کن یہ چھ سود شکل کران اختیار یہ مو چیزوں نش گز بچن اللہ تعالی دی انشاءاللہ عمل کرو توفیق یہ جن سون عزیز شو امی چھ حق یہ کرے مہر ادا مہر اول لکھنا یہ کر مہر ادا انشاءاللہ اور یوزن منی کرن ادا اور یوزن دویم چھ یہ گس پنی گھر والی سان بود باسان پیار سان محبت سان کتھ کرن لڑائی جھگڑ فساد یم چیز نش گس دور روزن اللہ تعالی دیو انشاءاللہ کامیابی رب کرو تے سانی کامیاب کامران بکر محترم عاصم منظور صاحب نس وکیل اس گزارش عبد الاحد صاحب کم گئی کیا چھ امس مہرس شلش تو چویتر شت یہ سوری زیورات یہ شاہ وصول گومت ونی گے سوری وصول راٹس قرض وصول یوزن اسی معراج الدین محمد مقبول بٹ صاحب کم گئی مہر کوتا شوس انشاء زیورات یوتا زلش وصول چا گومت وصول چا گومت منی گئی سوری وصول زلش منی بے شمانزا ساس سور ہتھ شیر بسم اللہ والصلاۃ والسلام علی رسول اللہ وعلی آلہ وصحبہ اجمعین اس کرو گڈنس تھیس محترم عاصم منظور معنی صاحب نے نکاح چھ سبدان سوچ سانی ہمشیر سے سبدان ایمس ناو چھ جمشیدہ بانو محترم حبیب اللہ صاحب جمشیدہ بانو یش ایم شوتی وکیل تو ویتو ایمس ما تا
تۄہہِ چھُ گواہ چُنمٕتۍ اکھ چھُ رُویس احمد شاہ، رُویس احمد شاہ کُس چھُ؟ بیٚیہِ چھُ محمد افضل شاہ. کم گٔے کٕم حظ تُہۍ حظ؟ بہٕ کَرٕ تۄہہِ گُزٲرِش محترم حبیٖب اللہ صٲب، تُہٕنٛزِ أمِس جمشیٖدہ بانو یۄس بٔچی چھِ أمۍ سُنٛد نِکاح چھُ سپدان سانہِ سٲنِس عزیٖزَس سۭتۍ، ییٚمِس ناو چھُ آسِم منظوٗر، أمِس والِد صٲبَس چھُ ناو منظوٗر احمد وانی، یِم زَن مَنپوٗر چھِ روزان. دۄن گواہَن ہِنٛدۍ موٗجوٗدگی منٛز کیٛاہ تُہٕنٛز بٔچی چھا پنٛنہِ اِجازت پَنُن نفس محترم آسِم منظوٗر صٲبَس بخشان بہٕ عوضِ مہر 1,03,000 رۄپیہِ بشکلہِ زیورات؟ تِم چھا بخشان؟ ترٛنوٕے دِیِو جواب، تِم چھا بخشان؟ تِم چھا بخشان؟ محترم حبیٖب اللہ صٲب، تُہۍ چھِو أمِس مام، وٕنکیٚنَس سرپرست تہٕ وٕنکیٚنَس ؤکیٖل تہِ، کیٛاہ تُہۍ چھُوا پنٛنہِ دِلہٕ سان یہِ پَنٕنۍ بٔچی محترم آسِم منظوٗر صٲبَس دِوان؟ دِوان چھُو سُہ؟ دِوان چھُو سُہ؟ الحمدُاللہ رب العالمین. بہٕ کَرٕ عبدالحد وانی صٲبَس گُزٲرِش، عبدالحد وانی صٲب، تُہٕنٛدِس بَچہِ سُنٛد نِکاح چھُ سَپدان سانہِ ہمشیرَس سۭتۍ، ییٚمِس ناو چھُ جمشیٖدہ بانو، أمِس والِد صٲبَس چھُ ناو غلام احمد شاہ، یِم زَن چھِ یِم گورَس اَندَر چھِ روزان. تۄہہِ چھُ پنٛنِس بَچہِ سٕنٛدِ طرفہٕ زٕ گواہ چُنمٕتۍ، اَکھ چھُ رِیاض احمد وانی صٲب، کَم گٔے؟ بیٚیہِ چھُ بشیٖر احمد بٹ صٲب، کَم گٔے؟ محترم عبدالحد صٲب، یُس زَن تُہُنٛد بَچہِ چھُ أمۍ سُنٛد نِکاح چھُ سَپدان سانہِ ہمشیرَس سۭتۍ، دۄن گواہَن ہِنٛدۍ موٗجوٗدگی منٛز کیٛاہ تُہُنٛد بَچہِ تہِ چھا سانہِ ہمشیر سُنٛد نفس پنٛنہِ زوجیتَس اَندَر اِقرار کَران؟ بعوضِ مہر 1,03,000 رۄپیہِ بشکلہِ زیورات؟ تِم چھا اِقرار کَران؟ تِم چھا اِقرار کَران؟ تِم چھا اِقرار کَران؟ بہٕ حظ ییٚتہِ ذِمہٕ دار تُہۍ، بہٕ حظ ییٚتہِ ؤکیٖل تُہۍ، تٔمِس کیٛاہ تُہۍ چھُوا پنٛنہِ دِلہٕ سان پَنٕنۍ سٲنۍ یہِ ہمشیر پنٛنِس بَچہِ سٕنٛدِ خٲطرٕ اِقرار کَران؟ اِقرار چھُو کَران؟ اِقرار چھُو کَران؟ الحمدُاللہ رۄب العالمیٖن. بہٕ کَرٕ گُزٲرِش محترم بیٚیہِ حبیٖب اللہ صٲبَس، یۄس زَن تُہٕنٛز بٔچی چھِ نِگہت جان، نِکاح جانُن نِکاح چھُ سَپدان سٲنِس عزیٖزَس سۭتۍ، ییٚمِس ناو چھُ معراج الدیٖن بٹ، ییٚمِس والِد صٲبَس چھُ ناو فاروق احمد بٹ، بہٕ کَرٕ گُزٲرِش تۄہہِ، تۄہہِ چھِ یِمَے زٕ گواہ، رویٖس تہٕ بیٚیہِ چھُ محمد افضل، دۄن گواہَن ہِنٛدۍ موٗجوٗدگی منٛز کیٛاہ تُہٕنٛز یہِ بٔچی چھا پَنُن نفس پنٛنہِ اِجازت محترم معراج الدیٖن بٹ صٲبَس بخشان بعوضِ مہر 2,56,460 رۄپیہِ بشکلہِ زیورات؟ تِم چھِ حظ بخشان؟ تِم چھا بخشان؟ تِم چھا بخشان؟ کیٛاہ تُہۍ چھُوا پنٛنہِ دِلہٕ سان، کیٛاہ تُہۍ چھُوا پنٛنہِ دِلہٕ سان، بہٕ ہیٚکہِ ؤکیٖل ٲسِتھ، بہٕ ہیٚکہِ أمِس مام ٲسِتھ، کیٛاہ تُہۍ چھُوا پنٛنہِ دِلہٕ سان یہِ پَنٕنۍ بٔچی محترم معراج الدیٖن بٹ صٲبَس بخشان؟ بخشان چھُو سُہ؟ بخشان چھُو سُہ؟ الحمدُاللہ رب العالمیٖن. بہٕ کَرٕ محترم محمد مقبول بٹ صٲبَس گُزٲرِش، محمد مقبول بٹ صٲب یُس چھُ، تۄہہِ چھُو پنٛنِس بَچہِ سٕنٛدِ طرفہٕ زٕ گواہ چھِ، اَکھ چھُ نصیٖر احمد، کَم گٔے؟ نذیٖر احمد، بیٚیہِ چھُ نوٗر محمد. بہٕ کَرٕ تۄہہِ گُزٲرِش محترم محمد مقبول صٲب، تُہٕنٛدِس بَچہِ سُنٛد نِکاح چھُ سَپدان سانہِ ہمشیرَس سۭتۍ، أمِس ناو چھُ نِگار جان، أمِس والِد صٲب چھُ ناو غلام حسن شاہ، غلام احمد شاہ، یِم زَن چھِ یِم گورَس اَندَر چھِ روزان، دۄن گواہَن ہِنٛدۍ موٗجوٗدگی منٛز کیٛاہ تُہُنٛد بَچہِ تہِ چھا سانہِ ہمشیر سُنٛد نفس پنٛنِس زوجیتَس اَندَر اِقرار کَران بعوضِ مہر 2,56,460 رۄپیہِ بشکلہِ زیورات؟ اِقرار چھا کَران؟ اِقرار چھا کَران؟ اِقرار چھا کَران؟ تُہۍ بہٕ ہیٚژِ ؤکیٖل تٔمِس، بہٕ ہیٚژِ سرپرست، کیٛاہ تُہۍ چھُوا سانہِ ہمشیر سُنٛد نفس پنٛنِس بَچہِ سٕنٛدِ خٲطرٕ اِقرار کَران؟ کَران چھُوٕ؟ کَران چھُوٕ؟ کَران چھُوٕ؟ الحمدُاللہ رب العالمیٖن. دۄنوٕنی بٲژَن کَرو سُے دعا یُس یِمَن دعا کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم. اللہ تعالیٰ کٔرِنۍ دۄنوٕنی بٲژَن برکت، کٔرِو آمیٖن. بیٚیہِ کٔرِنۍ یِمَن دۄن بَچَن تہِ برکت، بیٚیہِ کٔرِنۍ یِمَن دۄنوٕنی کیٛاہ ژۄنوٕنی کٔرِنۍ خٲرَس پٮ۪ٹھ جمع، اَسہِ تہِ تۄہہِ تہِ کٔرِنۍ خٲرَس پٮ۪ٹھ جمع. ماے تہٕ محبت دیٖنو دۄنوٕنی خاندانَن رۄبِ کاینات، اَکھ تہِ ترٛنوٕنی خاندانَن رۄبِ ذوال جلال. اللہ تعالیٰ تھٲیِن تۄہہِ سارنٕے صحت و سلامتی اَندَر، یُس بٮ۪مار آسہِ اللہ تعالیٰ دِیِن شِفا، گَرَن منٛز چھِ واریاہ بٮ۪مار تِمَن تہِ بَکھ شِفا، ہَسپتالَن منٛز بٮ۪مار تِمَن شِفا، رۄبا بَچَن منٛز چھِ بٮ۪مار رۄب کٔرِنۍ تِمَن تہِ شِفا، رۄبا یَتھ جماعتَس منٛز یُس مقروٗز تہٕ قرضار تِہنٛدٮ۪ن قرضَن کَر نَکھوت، رۄبا توحیٖد سُنت سۭتۍ کٔر مالا مال، قرآن و سُنت سۭتۍ کٔر مالا مال، رۄبا بِلخصوٗص یہِ نِکاح مجلِس کٔرۍزِ پنٛنہِ دربار کامیاب، رۄبا یہِ نِکاح مجلِس کٔرۍزِ پنٛنہِ دربار ژٕ قبوٗل، رۄبا یِم سانہِ ہمشیر زٕ کٔرزٮ۪کھ یِمنٕے دۄن بَچَن سۭتۍ آباد، یِمنٕے گَرَن منٛز کٔرزٮ۪کھ آباد، رۄبا اِفتراق اِنتِشار لَڑٲے جِگڑٕ رۄبا تِمنٕے دیٖزٮ۪کھ نجات، رۄبا تِمنٕے تھٲیزٮ۪کھ دوٗر، پانہٕ ؤنۍ بَڑٲیزٮ۪کھ ماے تہٕ محبت، دۄن فریٖقَن دۄن خاندانَن بَڑٲیزِ پَنٕنۍ ماے تہٕ محبت. حضام عندی وصلی اللہ تعالیٰ خلقِ محمد وعلیٰ آلِہِ وصحابِ اجمعین، السلام علیکُم ورحمۃ اللہ.